ہتا ساجا، عیٖد ہا چھےٚ یِنہٕ واجِنۍ، وۄنۍ کیٛاہ کَرو؟ نہ چھُ واے تہٕ نہ چھُ کینٛہہ، نہ چھِ پونٛسہٕ کُنہِ۔ کینٛہہ پونٛسہٕ ٲسِم زیٖنۍمٕتۍ، تِم لٔگۍ أمِس عربیٖن جانَس فیٖسَس۔ وۄنۍ چھُم نہٕ کُنہِ کینٛہہ، وۄنۍ کیٛاہ کَرو؟ ہُپٲرۍ چھُنہٕ واے تہِ کِہیٖنۍ۔ أسۍ گٔے پریشان، وۄنۍ کیٛاہ کَرو؟ پونٛسَے چھُنہٕ کُنہِ کینٛہہ۔ عیٖد چھےٚ یِنہٕ واجِنۍ، عیٖذ روٗدۍ صرف زٕے دۄہ۔ خۄداے کَرے کینٛہہ چارٕ۔ یا چھُ خۄداے سٕنٛدِ طرفہٕ آسان سورُے کینٛہہ۔ اہنو، پَنٕنۍ کِنۍ چھَکھ ژٕ تہِ کَران، ژٕ چھُکھ وۄنۍ بٕڑٕ، ژٕ کَتہِ ہٮ۪کَکھ زیٖنِتھ؟ اَکُے نیٚچوٗ اوس، سُہ ما کَرے کینٛہہ، سُہ روٗد نہٕ یَتھ دُنیاہَس منٛز۔ وۄنۍ کَر تا مہربٲنی کٔرِتھ یِمَن مسجد والٮ۪ن سۭتۍ کَتھ، یِم ہا کَرَن کینٛہہ، نَتہٕ نہ چھی نہٕ کھیوٚن کیُتھ تہِ عیٖذ دۄہ کینٛہہ۔ وۄنۍ کیٛاہ کَرو؟ آز چَلہِ پھاکہٕ دیُن، عیٖذ دۄہ ما چَلی؟ یا أمِس عربیٖن جانَس چھےٚ سۄ بۄچھِ آسان لٔجمٕژ، سۄ کوٚت گژھِ پَتہٕ؟ اَدٕ کیٛاہ، سۄے چھےٚ نیٛاے تہِ لاگان، مےٚ دِ یِژ خرٕچ، مےٚ دِ ہُہ، مےٚ دِ یہِ۔ کینٛہہ نَتہٕ کینٛہہ چھِ تٔمۍ سٕنٛدِ موٗجوٗب کَرُن۔ وۄنۍ کیٛاہ کَرو؟ بہٕ چھُس بٕڑٕ، نَتہٕ آسہِ ہے مےٚ واریاہ پونٛسہٕ تھوٚومُت زیٖنِتھ، سُہ لَگہِ ہے آز۔ وۄنۍ کیٛاہ کَرو؟ سہلٕے چھُ، کینٛہہ چھُنہٕ پَرواے، خۄداے ہایہِ پَنٕنۍ وَتھ پانَے۔ کینٛہہ چھُنہٕ، ما بَر ژٕ ٹٮ۪نشَن، خۄداے کَرِ سہل۔ ییٚکیٛاہ بہٕ گژھَے مسجد والٮ۪ن نِش، بہٕ وٕچھے تِم کیٛاہ وَنَن۔ اَدٕ کیٛاہ، بیٚہہ ژٕ۔ غلام حسن، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ بہٕ حظ اوسَتھ تُہۍ أتھۍ پٮ۪ٹھ ژھانٛڈان۔ تُہۍ کَتہِ حظ ٲسِو؟ اَہَن حظ، شُکُر خۄدایَس کُن۔ تُہۍ ٲسوٕ سٲری ٹھیٖک؟ بہٕ اوسُس ییٚتی دُکانَس پٮ۪ٹھ گٔیاس تہٕ وۄنۍ آوُس اورٕ، اَتہِ وٕچھمَکھ ژٕ آمُت۔ بیٚیہِ ٲسوا سٲری ٹھیٖک؟ اَصٕل پٲٹھۍ چھِوا؟ خٲرٕے چھا؟ ژٕ کِتھ پٲٹھۍ لوٚگمُت آز یوکُن میٛٲنِس گَرَس کُن؟ ژٕ نَے زانٛہہ لَگان یوکُن۔ آز کِتھ پٲٹھۍ ژٕ آمُت؟ اَہَن حظ، خٲرٕے حظ چھُ۔ بہٕ حظ آیَس اَمی موٗجوٗب کہِ اَسہِ نہ حظ چھُنہٕ گَرِ واے نہٕ کینٛہہ نہٕ، کِہیٖنۍ چھُنہٕ گَرِ۔ أسۍ چھِ آز پیٚمٕتۍ۔ آز چھُس نہٕ بہٕ تہِ ہٮ۪کان کٲمہ کارا کٔرِتھ۔ وۄنۍ سونٛچام کہِ مےٚ کٔرِو کینٛہہ، مےٚ دِیِو اَمہِ صدقہٕ منٛز کینٛہہ کَم زیادٕ۔ بہٕ دِمہٕ ہا أمِس پنٛنہِ کورِ دِمہٕ ہا عیٖذ خرٕچ۔ کھیوٚنُک چھُ سہل مسلہٕ۔ پانَس اگر نہٕ کھٮ۪مہٕ ہا، بہٕ تھاوَن یِہوٚے پَنٕنۍ بٔچی خۄش۔ او ہو، گوٚو ژٕ چھُکھ آمُت اَمے موٗجوٗب یور، پنٛنہِ حاجتہٕ موٗجوٗب۔ مےٚ کَتہِ چھےٚ پَے، ژٕ تہِ چھُکھ یَتھ گامَس منٛز غریٖب۔ ژےٚ زٔمیٖنَس 15 کھٲر چھی، سُہ چھی نہ اَتھے۔ اَہنُو، یہِ چھُ اِمامَن تھوٚومُت پانَے۔ کُس کیٛاہ غریٖب چھُ، یہِ چھُ تٔمۍ تھوٚومُت وٕچھِتھ۔ ژےٚ کَتھ لٔگی؟ ژٕ أمیٖر چھُکھ، یِوان چھُ پَتہٕ یور یِم دُکھ بٔری وۄش ترٛاونہِ۔ یور نہ ییٖزٮ۪ن، بہٕ کَرَے گۄڈَے جواب۔ کینٛہہ چھی نہٕ اَسہِ، أسۍ ہٮ۪کو نہٕ دِتھ کینٛہہ، أسۍ ہٮ۪کو تِمَن دِتھ یُس اَتھ قٲبِل آسہِ۔ اَدٕ حظ، کینٛہہ چھُنہٕ پَرواے، ییٚلہِ حظ ژےٚ باسان چھی یہِ چھُنہٕ اَتھ قٲبِل، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ بہٕ نہ حظ کَرٕ نہٕ وۄنۍ زیادٕ جہل کینٛہہ۔ مےٚ حظ دیٖزِ معٲفی، مےٚ وَنے ژےٚ یِژھ کَتھ۔ کینٛہہ نہ حظ چھُنہٕ پَرواے، ییٚلہِ بیٛاکھٕے چھُ اَتھ قٲبِل، دِیِو تٔمسٕے، مےٚ چھُنہٕ تیٚلہِ ضوٚرَتھ کینٛہہ۔ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ عربیٖن جانے، صُبحن چھُنہ عرفہٕ، کٲلۍ کٮ۪تھ چھےٚ عیٖد۔ اَسہِ چھِ وۄنۍ رَٹٕنۍ عیٖذ خرٕچ تہِ، أسۍ اَنو تیٖتۍ چیٖز۔ مےٚ سَمہِ گُتوٗل عیٖذ خرٕچ، ژےٚ کوٗتاہ سَمی؟ وۄنۍ وٕچھو مےٚ کوٗتاہ سَمہِ۔ مےٚ چھِ دِوان ابا جان 15 رۄپیہِ، مِمی جان چھَم دِوان 7 رۄپیہِ۔ چھُنہ اَصٕل؟ ژےٚ کیٛاہ گٔے؟ ژےٚ کیٛازِ سَمی یُتُے؟ 15 تہٕ 7، یِم گٔے 22 رۄپیہِ۔ مےٚ چھِ اَکھ دِوان 50 رۄپیہِ، بیٛاکھ چھِم دِوان 100 رۄپیہِ، بیٛاکھ چھِم دِوان 150 رۄپیہِ، بیٛاکھ دِیَم 60 رۄپیہِ۔ ژےٚ سَمنَے یِمَے 15؟ مےٚ چھِ وَنان ابا جان، مےٚ چھِ یُتُے، بہٕ چھُس دِوان سارنٕے شُرٮ۪ن دِوان یُتُے عیٖذ خرٕچ، مےٚ چھِ تیٚلہِ کَمٕے دِوان۔ اَدٕ کیٛاہ، ژےٚ چھی واریاہ یہِ کَم دِوان عیٖذ خرٕچ۔ اگر وٕچھَکھ نہ، مےٚ کوتاہ چھِ سَمان۔ بہٕ چھُس اَنان ژوٚٹ، بہٕ چھُس اَنان بِسکوٗٹ، أسۍ چھِ اَنان تِم تِم چیٖز، بیٚیہِ اَنان ماز، سُہ مَزٕ چھُ لَگان اَسہِ عیٖذ دۄہ۔ تُہۍ چھِوٕ اَنان؟ اَدٕ کیٛاہ، بہٕ تہِ وَنہٕ نا مٔمی، بیٚیہِ وَنہٕ ابا جانَس، أسۍ کُن اَنان عیٖذ دۄہ ژوٚٹ، بیٚیہِ کُن أسۍ پَلو لاگان، نٔے پَلو، بیٚیہِ کیٛازِ تُہۍ مےٚ دِوان کَمٕے عیٖذ خرٕچ؟ بہٕ وَنہٕ نا ابا جانَس، بہٕ ہاوَے تٔمِس، تارٕ بہٕ فِکرِ، ژٕ کیٛازِ مےٚ دِوان کَمٕے عیٖذ خرٕچ؟ ٹھٔہر، بہٕ گژھَے گۄڈٕ تٔمۍ سٕے نِش۔